السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز کرو أسۍ تۄہہِ سۭتۍ شِیَر اکھ سپیشل ریسِپی، شاہی ٹُکڑا یَتھ وَنان چھِ، یُس واریاہ آسان بَناوٕنۍ چھِ، بیٚیہِ واریاہ کم اِنگریٖڈِیَنٹو سۭتۍ بَنان چھِ۔ ریسِپی سٹارٹ کرنہٕ برٛونٛہہ کٔرۍزیو سون ویٖڈیو لایِک تہٕ بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب تہِ ضروٗر۔ بیٚیہِ کٔرۍزیو کمنٹ تۄہہِ کِژھ باسان چھِ سٲنۍ یِم ریسِپیٖز، تہٕ بیٚیہِ وٕچھزیو ویٖڈیو اینڈَس تام۔ گۄڈٕنٮ۪تھ چھِ اَسہِ یِم برٛیڈ پیٖس زٕ نِمٕتۍ تہٕ یِم ژَٹوکھ أسۍ ٹرٛینٛگل شیپہِ منٛز یِتھ کٔنۍ۔ اَتھ بَناوو أسۍ ژور پیٖس۔ واریاہ آسان چھِ یہِ ریسِپی، تُہۍ وٕچھزیو اینڈَس تام ویٖڈیو۔ تَمہِ پَتہٕ کَرون أسۍ یہِ فرٛاے، نِمو اَکھ بانہٕ، اَتھ منٛز ترٛاوو أسۍ گٮ۪و۔ اگر نہٕ گٮ۪و چھُ کِہیٖنۍ ایٚولیبٕل، تُہۍ ہیٚکِو اَتھ بَٹَر تہِ یوٗز کٔرِتھ۔ یہِ گژھِ لیکِن کرٛسپی بَنُن، کرٛسپی گژھِ یہِ، اَصٕل پٲٹھۍ گژھِ یہِ فرٛاے گژھُن، لیکِن اَتھ چھُ دھیان تھاوُن، یہِ گژھِ نہٕ دَزُن بِلکُل تہِ نہٕ کِہیٖنۍ، گولڈَن کَلَر گژھِ اَتھ گژھُن۔ یُتھ کَلَر گژھِ یہِ گژھُن، یہِ چھُ ضروٗری کرٛسپی پٮ۪وان کَرُن، کیٛازِ توٚتام چھِنہٕ اَتھ مَزٕ گژھان کِہیٖنۍ، یوٚتام نہٕ یہِ اَصٕل پٲٹھۍ یِم برٛیڈ پیٖسٕز کرٛسپی بَنَن۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز، أتھۍ کَرایہِ منٛز ترٛاوو أسۍ دۄدٕ کَپ اَکھ، بیٚیہِ ترٛاوو سَبٕز ٲلہٕ اَکھ۔ اگر نہٕ تۄہہِ یہِ سَبٕز ٲلہٕ پوڈَر چھُو، تُہۍ ہیٚکِو سُہ تہِ ترٛٲیِتھ اوٚڑ چَمچہٕ۔ بیٚیہِ ترٛاووس خۄشٕک دۄد، لۄکٹہِ چَمچہٕ سۭتۍ چھِ مےٚ 4 چَمچہٕ نِمٕتۍ۔ لیکِن یُتھُے أسۍ خۄشٕک دۄد اَتھ منٛز ترٛاوو، تیُتھُے چھُ اَسہِ روزُن کَنٹِنیوٗسلی چَمچہٕ سۭتۍ پھیُر دِوان، نَتہٕ چھِ اَتھ لۄکٕٹۍ لۄکٕٹۍ پھٔلۍ ہی بَنان، لَمپٕس ہی بَنان۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز تھوڑا سا زعفران اَتھَس پٮ۪ٹھ موٗرِتھ، تاکہِ اَتھ نیرِ اَصٕل پٲٹھۍ کَلَر۔ بیٚیہِ ترٛاووس مِلک میڈ، اَمہِ سۭتۍ تہِ چھُ واریاہ اَصٕل کرٛیٖمی ٹیکسچَر یِوان۔ بیٚیہِ ترٛاووس یُس یِم ڈرٛاے فرٛوٗٹٕس چھِ، یِم چھِ اَسہِ لۄکٕٹۍ لۄکٕٹۍ ژٔٹِتھ تھٲیمٕتۍ، تہٕ یِم ترٛاوو أسۍ أتھۍ منٛز۔ کاجوٗ، بادام، کِشمِش، یِم چھِ واریاہ لۄکٕٹۍ لۄکٕٹۍ ژَٹٕنۍ، تہٕ یِم ترٛاووکھ أتھۍ منٛز۔ تہٕ بیٚیہِ ترٛاووس کھنٛڈ ٹیسٹ ایٚکارڈِنٛگ۔ وۄنۍ چھِ اَسہِ روزُن کَنٹِنیوٗسلی یَتھ پھیُر دِوان، یوٚتام نہٕ یہِ مَٹہِ تھوڑا، یہِ مِکِسچَر تھوڑا مَٹہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، تھوڑا سا لوٚگ یہِ مَٹنہِ۔ واریاہ آسان چھِ یہِ ریسِپی بَناوٕنۍ، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، یُتھُے مِکِسچَر چھِ اَسہِ اَمیُک یہِ ضوٚرَتھ۔ تَمہِ پَتہٕ ترٛاوو أسۍ یہِ، یِمَن برٛیڈ پیٖس چھِ، یِم اَسہِ فرٛاے کٔرۍ، یہِ ترٛاوو أسۍ سورُے أتھۍ پٮ۪ٹھ۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ ریسِپی یَتھ، یِمَن اِفطار خٲطرٕ۔ بیٚیہِ عیٖد پٮ۪ٹھ تہِ ہٮ۪کو أسۍ بَنٲیِتھ یہِ سپیشَل ریسِپی۔ واریاہ آسان چھِ بَنان، بیٚیہِ چھِ واریاہ مَزٕ گژھان اَتھ ریسِپی۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ یہِ ترٛاوو أسۍ سورُے أتھۍ پٮ۪ٹھ۔ تَمہِ پَتہٕ ترٛاوو أسۍ تھوڑا سا خۄشٕک کھوٗپرٕ پٮ۪ٹھ گارنِش کَرنہٕ خٲطرٕ۔ بیٚیہِ ترٛاووس تھوڑا سا، یِم ڈرٛاے فرٛوٗٹٕس چھِ، تِم تہِ ترٛاووس تھوڑا سا پٮ۪ٹھ۔ بیٚیہِ ترٛاووس زعفران تھوڑا سا۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، یہِ کوٗتاہ اَصٕل بَنان چھِ، بیٚیہِ چھِ یہِ واریاہ آسان تہِ بَناوُن۔ اُمید چھِ کَران کہِ تۄہہِ آسہِ یہِ پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایِک، چینل کٔرۍزیو سبسکرایب ضروٗر، بیٚیہِ تھٲیزیو پَنٕنٮ۪ن دُعاہَن منٛز ضروٗر یاد۔ تہٕ بیٚیہِ چلو، بیٚکہِ ساتہٕ گژھِ بیٚیہِ مُلاقات بیٛاکھ نٔو ریسِپی ہٮ۪تھ۔ اوٚتام اللہ حافظ۔